السلام علیکم۔ آز رنو أسۍ آبہٕ گوش، تیُتھُے یُتھ أسۍ وازوانس منٛز چھِ کھٮ۪وان۔ یہِ آبہٕ گوش بناوو أسۍ گرِکِس گاو دۄدس۔ عموٗماً چھِ یِوان آبہٕ گوش بناونہٕ ہوٚکھِس دۄدٕ پاوڈرس۔ وازٕ تہِ چھُ سُے دۄدٕ پاوڈرٕے استعمال کران۔ مےٚ تہِ چھِ ہٲومٕتۍ یِم اکھ زٕ ویڈیوز، مگر آز بناوو أسۍ یہِ گاو دۄدس۔ پٔکِو کرو شروٗع۔ فریزرٕ منٛز کوٚڑ مےٚ قۄربان ماز تہٕ یتھ چھِ کٔنۍ گٔمٕژ۔ گۄڈٕنیتھ ہاوو بہٕ تۄہہِ یہِ ماز کِتھ کٔنۍ کرو أسۍ یَلہٕ۔ ٹوٗرِس منٛز نیوٗ مےٚ آب، اتھ منٛز ترٛوو مےٚ نوٗنہٕ چمچہٕ اکھ، تہٕ ییٚتھۍ آبس منٛزٕے تھاوو أسۍ یہِ ماز لکھٕڑ وۄزناونہٕ باپتھ تہٕ پرٛارو أسۍ اوٚڑ گنٹہٕ۔ اوٚڑ گنٹہٕ گٔژھتھٕے گژھِ وۄنۍ یہِ پانے یَلہٕ۔ یہِ چھلو أسۍ آبہٕ سۭتۍ صحیح پٲٹھۍ، کڑہوس آبہٕ گرٛایہِ اکھ زٕ تہٕ تھاوو أسۍ یہِ سایڈس کُن۔ یپٲرۍ نیوٗ مےٚ پریشر کُکرٕ کِس بانس منٛز آبہٕ لیٖٹر اکھ۔ یہِ پریشر کُکرُک بانہٕ تھوٚو مےٚ گیسس پٮ۪ٹھ تہٕ یتھ منٛز ترٛاوو أسۍ یہِ ماز۔ أسۍ پرٛارو یوٗت کال وۄنۍ یتھ گرٛٮ۪کھ یی۔ یُتھُے یتھ گرٛٮ۪کھ یِیہِ، تیُتھُے کھسہِ یتھ یہِ پوٚس ہیوٗ ہیوٚر کُن۔ یہِ چھُ آسان مل ہیوٗ، یہِ کڑو أسۍ ییٚمہِ چمچہٕ سۭتۍ نٮ۪بر تہٕ ژھٕنو دٲرِتھ۔ تہٕ تلہٕ تھاوو أسۍ گیس لوٚتُے تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ کھڑا مسالہٕ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ یِم بٕڈٕ ٲلہٕ ترٛےٚ، سبٕز ٲلہٕ زٕ ژور، بیٚیہِ ترٛاوہوس رۄنٛگہٕ پھٔلۍ کینٛہہ، مرژٕ پھٔلۍ کینٛہہ، بیٚیہِ یہِ لۄکٕٹ دالچیٖن پیوٗنٛت اکھ۔ دالچیٖن چھِ ییٚتٮ۪ن اوپشنل، تُہۍ ہیٚکِو یہِ دالچیٖن بغٲر تہِ بنٲیِتھ۔ مےٚ چھِ خۄش کران، توے ترٛوو مےٚ یتھ۔ بیٚیہِ ترٛوو مےٚ یتھ نوٗنہٕ چمچہٕ اکھ۔ امہِ پتہٕ تھاوٕ بہٕ اتھ ڈھکنہٕ بنٛد کٔرِتھ۔ دِمو أسۍ یتھ سٹیٖم، یوٗت کال یتھ پانٛژھ شےٚ سیٖٹی نیرن۔ یپٲرۍ نیوٗ مےٚ یہِ لۄکُٹ دیٖگچہٕ تہٕ یتھ لۄکٹِس دیٖگچس منٛز ترٛاوٕ بہٕ دۄدٕ پیالہٕ زٕ۔ یِم چھِ بٔڑۍ بٔڑۍ دۄدٕ پیالہٕ زٕ نِوان بہٕ۔ الہٕ پلہٕ چھُ یہِ اوٚڑ لیٖٹر زیادَے پہم، مطلب 600 ml چھُ یہِ دۄد۔ یہِ چھُ گاو دۄد، گرکُلی گاو دۄد موٚٹ موٚٹ۔ یپٲرۍ چھِ مازس تہِ سیٖٹی نیران تہٕ یپٲرۍ چھُ سون دۄد تہِ گرٛٮ۪کان۔ تہٕ یتھ دِمو أسۍ لگاتار کھلن کھلن تہٕ تلہٕ تھاوو أسۍ گیس فی الحال لوٚت تہٕ کرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ تیار۔ تہٕ یپٲرۍ گوٚو سون ماز تہِ وۄنۍ تیار۔ بہٕ تُلہٕ یہِ ڈھکنہٕ تھوٚد تہٕ ماز چھُ سیٚنیومُت، یہِ چھُ 90% وۄنۍ تیار گوٚمُت۔ بہٕ ہاوو تۄہہِ اَتھٕ سۭتۍ تہِ یہِ تھوڑا سا۔ تہٕ یہِ چھُ سیٚنیومُت اَصٕل پٲٹھۍ۔ 90% چھُ یہِ گوٚمُت تیار تہٕ 10% گژھِ وۄنۍ یہِ دۄدَس سۭتی تیار۔ یہِ سٹیٖم لٔگِتھ ماز چھُ اَسہِ وۄنۍ ترٛاوُن ییٚتھۍ دۄدَس منٛزٕے۔ تہٕ یُس اَتھ منٛز یہِ مسالہٕ تہِ چھُ، یہِ ترٛاوو أسۍ اوٗرۍ۔ بیٚیہِ یُس یَتھ یہِ ماز رَس چھُ، یہِ تہِ پھِرو أسۍ ییٚتھۍ دۄدَس منٛزٕے سورُے ہن۔ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ کینٛہہ خاص چیٖز۔ بہٕ ترٛاوٕ یَتھ یِم گٮ۪و چمچہٕ زٕ ترٛےٚ۔ آبہٕ گوشَس منٛز چھِ تِلہٕ بدلہٕ یِوان گٮ۪وٕے ترٛاونہٕ۔ تہٕ کوٗشِش گژھِ کَرٕنۍ گٮ۪و کَرو أسۍ صاف استعمال۔ بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ ہوٚکھ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو أسۍ یہِ ہوٚکھ کھوٗپرٕ تہٕ بیٚیہِ کاجوٗ کینٛہہ۔ ہوٚکھ کھوٗپرٕ چھُ مےٚ نیوٗمُت، اَتھ کٔرۍ مےٚ زٲجہِ زٲجہِ کٲلہٕ تہٕ بیٚیہِ کاجوٗ یہِ تہِ نِکرو مےٚ تہٕ یہِ تہِ ترٛوو مےٚ وۄنۍ اوٗرۍ یَتھ۔ تَلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ وۄنۍ یہِ تیار، یوٗت کال یہِ رَس یَتھ شرٛوپہِ۔ یہِ گژھِ وۄنۍ مۄٹُن یہِ دۄد۔ تہٕ یوٗتاہ یہِ مۄٹہِ، تیوٗتاہ بَنہِ اَسہِ آبہٕ گوش اَصٕل۔ وٕچھِو حظ، کیُتھ زبردست آبہٕ گوش بَنیو اَسہِ۔ آبہٕ گوش چھُ وۄنۍ تیار اَسہِ۔ تہٕ یَتھ تھوٚو مےٚ رَس قطرٕ ہن تہِ، تِکیٛازِ رَسٕے چھُ یَتھ مَزٕ لَگان۔ تُہۍ تہِ بَنٲیزیو یہِ آبہٕ گوش قٕسٕم ضروٗر تہٕ کھیٛانٲیزیوکھ سٲری گَرِکۍ بٲژ۔ آبہٕ گوشَس چھِ یِوان کھنٛڈٕ رَژھا تہِ ترٛاونہٕ۔ اگر تُہۍ موٚدُر موٚدُر آبہٕ گوش چھِو خۄش کَران، تُہۍ ہیٚکِو یَتھ کھنٛڈٕ چمچہٕ اَکھ تہِ ترٛٲیِتھ، مگر مےٚ ترٛوو نہٕ یَتھ کھنٛڈٕ چمچہٕ کینٛہہ۔ مےٚ چھُ یہِ ترٛاموٗ ڈوٚنٛگہٕ تہٕ أتھۍ منٛز پھِرو أسۍ یہِ آبہٕ گوش، کھٮ۪مو أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ وٕچھِو کیُتھ شوٗبہِ دار تہٕ خوٗبصوٗرت آبہٕ گوش بَنیو اَسہِ۔ اللہ تعالیٰ ہَس کُن شُکُر، کَم کَم نعمژٕ چھُ اَسہِ سُہ کھیٛاناوان۔ کمنٹ سیکشنَس منٛز ٲسۍزیو لیکھان، کَتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو بیٚیہِ جلدی، تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔